السلام علیکم ورحمۃ اللہ وبرکاتہ بہت سارے فرینڈن اپیل کران بیمن اس یہ ویڈیو وچ تمن اپیل کران اس اس وے 14 بچس یمس ناتش شکیل وانی شناو س صدا ور بچس تمس وے 14 مسنگ اشن تم سن کا پتہ پائی تر کہین س کتت چھ اس سارے اپیل کران اس یہ ویڈیو وچ برائے مہربانی ماہ رمضان کے پاس کر س یہ ویڈیو شیئر تاکہ اس وات پتہ کہ یہ سون بچہ کتت چھ اس صدا ور بچہ اشن ام سن دس پائی پتہ تر فکر کہین کتا اس اوتر درامت اس گھر اک بج بج نماز پڑھنے تت پہ چھ یہ نون کہین اس سارے اپیل کران کہ یہ اس ویڈیو وچان سہ کر ویڈیو شیئر تاکہ اس لگ پتہ بی واتی تمن نشان اگر کنس نشان سہ سون بچہ اگر کنس کی اس ونین تم این اس نش تم ونین اس اس معافی ہنہ خاطر تار باقی اس نہ کنس زد نہ کی سوائے اس کوشش کران کہ یمس نشان سہ یہ امس بچس مدد یہ ہارٹ پیشنٹ اس ساری کبیر رات پہ بیمار اس نہ کھیومت کی نہ کیا ماہ رمضان کے پاس اگر سہ کنس نشان مہربانی برائے مہربانی کرو یہ شیئر تاکہ اس نن کہ سہ کتت یہ پان اپیل کران بہ پینڈن اپیل کر سی ویڈیو کرو شیئر تاکہ یہ ویڈیو گھس وائرل برائے مہربانی کرزیو یہ ویڈیو ساری شیئر
زیادٕ کھۄتہٕ زیادٕ تاکہِ واتہِ تٔمِس بَچَس زیادٕ. اگر سُہ کُنہِ جایہِ آسہِ سُہ وٕچھان چھُ سُہ سونٛچَن کہِ تٔمۍ سٕنٛز فیملی چھِ وٕنکیٚس سٲرٕے پریشان. برایہِ مہربٲنی کٔرزیو یہِ زیادٕ کھۄتہٕ زیادٕ شیر یہِ ویٖڈیو یُتھُے تِمن تانۍ واتہِ. اَسلامُ علیکُم.